السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید تُہۍ سٲری ٲسِو اَصٕل پٲٹھۍ۔ بہٕ چھَس تُہٕنٛز کشمیٖری ٹیٖچر عصمت سُلطان۔ آز چھُ اَسہِ پَرُن تُہٕنٛزِ کٲشِر کِتابہِ ہُنٛد لاسٹُک سبق، یَتھ ناو چھُ کانٛگٕر۔ تۄہہِ چھو وٕچھمٕژ کانٛگٕر؟ بِلکُل۔ کھوٗلِو وۄنۍ پنٕنۍ کِتاب تہٕ أسۍ پَرو۔ برٛیٖٹھ گوٚو بیکل گژھُن، وۄدُر گوٚو گرم، کۄنٛجہِ گٔے بے قرٲری، زاگُن یعنی کانٛہہ چیٖز ژھانٛڈُن، قٲصِد گوٚو میسنجر، شیٚش سوزن وول، یاوُن گٔے جوٲنی۔ ویٚکھ آوٕے رٮ۪کھ کتی کانٛگرے۔ یہِ چھُ أمِس کانٛگرِ وَنان زِ ییٚمہِ ساتہٕ فیبرؤری آسہِ، وۄنۍ کوٚت گژھکھ ژٕ؟ کیٛازِ تۭر چھِ آسان مۄکلَن واجیٚنۍ۔ زیٖٹھ آوٕے برٛیٖٹھ گٔیَکھ کانٛگرے۔ ییٚلہِ وۄنۍ مارٕچ چھُ یِوان، یہِ چھُ گژھان بِلکُل یوٗز لیس، اَمیُک استعمال چھُنہٕ یِوان کرنہٕ کِہیٖنۍ۔ ہار آوٕے لار لٔجی کانٛگرے۔ لار لَگُن گوٚو، ییٚمہِ ساتہٕ اپریل چھُنہ یِوان، اَتھ چھِ لار گژھان، یعنی پَتہٕ چھِ یہِ سٲرِ ؤٹِتھ تھاوان۔ شرٛاوُن آوٕے یاوُن سورے کانٛگرے۔ شرٛاوُن گوٚو مے یُک رٮ۪تھ۔ ییٚلہِ مے چھُ یِوان، اَتھ چھُ یوٗز گژھان اینڈ، پَتہٕ چھِنہٕ أسۍ یہِ استعمال کران کِہیٖنۍ نہٕ۔ بٲدٕر آوٕے وٲدٕر پیٚیے کانٛگرے۔ وٲدٕر پیٚنۍ گوٚو، تَمہِ ساتہٕ چھُ آسان جوٗنَس منٛز ہاٹ ویدر، یعنی گرم چھُ آسان واریاہ۔ یہِ چھُ اَمہِ ساتہٕ وَنان اَتھ کانٛگرِ، پَننُے گرم چھُ، اس لیے ہٮ۪کوتھ نہٕ ژٕ أسۍ استعمال کٔرِتھ کِہیٖنۍ نہٕ۔ ٲشُد آوٕے قٲصِد سوٗزمَے کانٛگرے۔ ٲشُد گوٚو جُلَے۔ ییٚلہِ جُلَے چھُ یِوان، اَتھ چھِ پٮ۪وان شیٚش سوزٕنۍ بیٚیہِ، تِکیٛازِ جُلیہِ پَتہٕ چھِ آسان پَتہٕ تۭر وۄتھَن واجیٚنۍ واپَس۔ مۄنٛجہِ ہور آوٕے کۄنٛجہِ لٔجی کانٛگرے۔ کۄنٛجہِ لَگٕنۍ گوٚو تیٲری چھَس لَگان واپَس۔ ییٚلہِ سپٹمبر چھُ یِوان، پَتہٕ چھِ اَمِچ تیٲری أسۍ واپَس کران۔ کارتیُک آوٕے نارتیُک لوٚدمَے کانٛگرے۔ نارتیُک گوٚو، اَتھ چھِ أسۍ نار بَران، یعنی ژِنہِ چھِس ترٛاوان۔ پوہ آوٕے توہ لوٚدمَے کانٛگرے۔ پوہ گوٚو اکٹوبرُک رٮ۪تھ۔ ییٚلہِ اکٹوبرُک رٮ۪تھ چھُ یِوان، أسۍ چھِ اَتھ کِسٕر ترٛاوان یا تیُتھ کانٛہہ چیٖز چھِس ترٛاوان، ییٚمہِ سۭتۍ اَتھ منٛز یِم ژِنہِ زٮ۪وان چھِ۔ ماگ آوٕے داغ ژوٚلُے کانٛگرے۔ ماگ گوٚو نومبر۔ ییٚلہِ نومبرُک رٮ۪تھ چھُ یِوان، اَتھ چھِ پرٛٲنۍ یہِ گرٕد ورٕد سٲرٕے وۄتھان، تِکیٛازِ اَسہِ چھِ آسان یہِ صاف کٔرمٕژ، اَسہِ چھِ آسان یہِ واپس استعمال کَرٕنۍ۔ فاگُن آوٕے زاگُن ژوٚلُے کانٛگرے۔ زاگُن گوٚو، یعنی أسۍ چھِ واپس استعمالس منٛز اَنان۔ کَتھ رٮ۪تس منٛز؟ ڈسمبرس منٛز، تِکیٛازِ تَتھ رٮ۪تس منٛز چھُ شیٖن پٮ۪وان، تۭر تہِ چھِ آسان واریاہ۔ ژِتھٕر آوٕے عٲرق پشپُے کانٛگرے۔ ژِتھٕر گوٚو جنؤریُک رٮ۪تھ۔ تۄہہِ سارنٕے آسیو پَے جنؤریَس منٛز کۭژاہ تۭر چھِ آسان۔ چھَنہ آسان واریاہ تۭر؟ جنؤریَس منٛز چھُ پٮ۪وان واریاہ زیادٕ شیٖن۔ کٕہٕنۍ تہِ چھُنہٕ نٮ۪بر نیران۔ سٲری چھِ کران پرٛٮ۪فر کہِ أسۍ بیٚہمو أنٛدرٕ کَنٮ۪تھ، کانٛگٕر تھاوو بیبِس منٛز تہٕ کرہاو وٕشنیر۔ یہِ اوس اکھ لُکہٕ بٲتھ یَتھ ناو اوس کانٛگٕر۔ تۄہہِ چھُو یہِ پننہِ کِتابہِ پٮ۪ٹھٕ پَرُن۔ اگر کُنہِ تہِ جایہِ پرٛابلِم یی، تۄہہِ چھُو مےٚ وَنُن۔ کیٛاہ اوس اَسہِ سبقَس ناو؟ کانٛگٕر۔ وۄمید چھم تۄہہِ آسیو اَصٕل پٲٹھۍ سمجھ آمُت۔ بِہِو خۄدایَس حوال۔ الحمدللہ رب العالمین۔ اللہ حافظ۔